عزیز طلبہ و طالبات، اسہ مۄکلو تُہنٛزِ کٲشِر کِتابہِ ہُنٛد اَکھ سبق یَتھ ناو اوس کانٛبل، یَتھ أسۍ انٛگریٖزی پٲٹھۍ جونٛڈِس وَنان چھِ تہٕ اُردو پٲٹھۍ یَرکان وَنان چھِ۔ آز کَرو اَمہِ سبقٕکۍ أسۍ کینٛہہ سوال۔ گۄڈنیُک سوال چھُ، کانٛبلہِ ہٕنٛدۍ کٔژ قٕسٕم چھِ؟ سارنٕے قٕسمَن ہٕنٛدۍ ناو لیٚکھِو، یعنی یُس یہِ کانٛبل بٮ۪مٲرۍ اَسہِ پٔڑ اَتھ کٔژ قٕسٕم چھِ؟ تہٕ اَسہِ چھُ لیٚکھُن سارنٕے قٕسمَن ہُنٛد ناو۔ تہٕ اَمہِ سوالُک جواب چھُ یِتھ پٲٹھۍ، کانٛبلہِ ہِنٛدۍ چھِ پانٛژھ قٕسٕم، یعنی یِتھ پٲٹھۍ اَسہِ سبقَس منٛز پوٚر یُس یہِ کانٛبل بٮ۪مٲرۍ چھِ اَتھ چھِ آسان پانٛژھ قٕسٕم۔ نمبر اَکھ گوٚو ہیپَٹایٹِس ای، تہٕ نمبر زٕ گوٚو ہیپَٹایٹِس بی، نمبر ترٛےٚ قٕسٕم گوٚو ہیپَٹایٹِس سی، ژوٗرِم قٕسٕم گوٚو ہیپَٹایٹِس ڈی، تہٕ پٲنٛژِم قٕسٕم گوٚو ہیپَٹایٹِس ای۔ یعنی پانٛژھ قٕسٕم چھِ اَتھ کانٛبلہِ آسان، یِم چھِ لیبارٹری منٛز ٹٮ۪سٹ کَرنہٕ پَتہٕ اَسہِ معلوٗم سَپدان کہِ کَس بٮ۪مارَس کُس قٕسٕم ہیپَٹایٹِس چھُ۔ سوال نمبر زٕ چھُ، کانٛبَل بٮ۪مارِ ہٕنٛز علامات کٕم چھِ؟ یعنی سٮ۪ٹھاہ ضٔروٗری سوال چھُ کہِ اَسہِ کِتھ پٲٹھۍ تَرِ فِکرِ کہِ کَس اِنسانَس چھِ کانٛبَل بٮ۪مٲرۍ لٔجمٕژ، تہٕ اَتھ چھِ آسان کینٛہہ خاص خاص علامت، یِمَن چھِ أسۍ انٛگریٖزی وَنان سِمٹَمٕز تہِ۔ تہٕ اَمہِ سوالُک جواب چھُ یِتھ پٲٹھۍ، کانٛبَل بٮ۪مارِ ہٕنٛز علامژٕ چھِ، یعنی تَپھ کھَسُن۔ گۄڈنِچ أمِس علامت چھُ کہِ أمِس بٮ۪مارَس چھُ تَپھ کھَسان۔ دوٚیِم علامت چھُ مٲل کَم سَپدُن، یعنی أمِس چھَنہٕ کھٮ۪ن چٮ۪نَس آسان رَقبَت زیادٕ کینٛہہ۔ ترٛیٚیِم علامت چھُ درٛۄکھ یِنۍ، یعنی أمِس چھِ اُلٹی یِوان۔ ژوٗرِم علامت چھُ یٔڑ دود، أمِس چھِ آسان سٮ۪ٹھاہ پین چھِ آسان یٔڑ منٛز۔ تہٕ بیٛاکھ علامت چھُ لۄکُٹ پیشاب لیٚدروُن ہیوٗ گژھُن، یعنی أمِس بٮ۪مارَس چھُ آسان یہِ چھُ لۄکُٹ پیشاب کَران چھُ، اَمیُک رنٛگ چھُ آسان گوٚمُت لیٚدُر، یعنی زَرٕد چھُ آسان گوٚمُت، تہٕ أچھَن زردی پھیرٕنۍ بیترِ۔ اَمہِ علاوٕ چھِ أمِس بٮ۪مارَس آسان اَکھ خاص علامت، سُہ گوٚو کہِ أمۍ سٕنٛز أچھ یِم چھِ آسان، یِمَن أچھَن ہُنٛد رنٛگ چھُ آسان گوٚمُت زَرٕد، یعنی لیٚدٕر پَہَن۔ تہٕ آز کَرو أسۍ یِمَے زٕے سوال، تہٕ مےٚ چھِ اُمید کہِ تُہۍ لیٚکھِو سٲری پَنٕنۍ پَنٕنۍ کاپٮ۪ن پٮ۪ٹھ یِمَن سوال، بیٚیہِ یِہِنٛدۍ جواب، تہٕ بیٚیہِ کٔرِو یاد۔ شُکریہ۔